خۄداے سٕنٛدِ پاسہٕ تہٕ رسول صلی اللہ علیہ وسلم سُنٛد واسطہٕ چھُ، مےٚ کٔرۍتو مدد۔ السلام علیکم دوستو، I hope سب ٹھیک ہوں گے، اچھے سے ہوں گے۔ دوستو، اس ویڈیو میں ہم بات کرنے والے ہیں ایک غریب بہن کے بارے میں، جس کو ہماری مدد کی بہت ضرورت ہے۔ دوستو، بتایا جا رہا ہے کہ یہ سرینگر کی رہنے والی ہے اور اس کے دو بچے بھی ہیں۔ دوستو، اگر اس کے بچوں کو وقت پہ کھانا نہ ملے، ان کو کوئی ٹھکانہ نہ ملے، تو یہ مجبور ہے بچوں کے ساتھ سوسائیڈ کرنے کے لیے۔ دوستو، مہربانی کر کے اس بہن کی مدد کیجیے تاکہ یہ اپنے بچوں کے ساتھ خوشحالی کی زندگی بتا سکے۔ دوستو، سکرین پہ میں نے اکاؤنٹ نمبر دیا ہے، جس کو جتنی خوشی ہے اتنی وہ اللہ کی راہ میں خرچ کر سکتا ہے۔ چلو دوستو، مہربانی کر کے اس بہن کو ضرور مدد کرنا۔ پہلے ہم اس ویڈیو کو دیکھتے ہیں، اس میں یہ بہن کیا کہتی ہے، اس کے بعد ہم بات کرتے ہیں۔ السلام علیکم میانیو بیٚنیو، بایو، بُزرگو۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ حظ چھَس سرینگرٕ روزان، تُہٕنٛزٕے اَکھ مُسلمان بیٚنہِ، ییٚمِس وٕنکیٚنَس واریاہ مُصیٖبتَس سۭتۍ لَڑ چھِ پٮ۪وان کَرٕنۍ۔ اَتھ منٛز چھُنہٕ کٕہٕنۍ تہِ شک کہِ بہٕ چھَس اَکھ کٲشِر گَرَس منٛز پٲدٕ گٔمٕژ، بلکہِ مےٚ چھُ فخر کہِ بہٕ چھَس مُسلمان گَرَس منٛز پٲدٕ گٔمٕژ۔ مگر اللہ تعالیٰ سٕنٛز مرضی کہِ مےٚ چھِ واریاہ واریاہ غُربتَس سۭتۍ لَڑ پٮ۪وان کَرٕنۍ۔ بہٕ چھَس پنٛنٮ۪ن مُسلمان بایَن ہِنٛز سۄ بیٚنہِ، ییٚمِس وٕنکیٚنَس نہ گَرٕ، نہ زٔمیٖن، نہ مکان، نہ کانٛہہ آمدٔنی تہٕ نہ کانٛہہ چیٖز چھُ۔ بہٕ چھَس تمام مُسلمان بایَن کَران اپیٖل، مہربٲنی کٔرِو، اَسہِ کٔرۍتو مدد۔ اللہ تعالیٰ ہَن فرموو، مُسلمان چھُ مُسلمان بٲیِس بوے، مگر أزکِس دورانَس منٛز یہِ أزکیو أمیٖر لُکو صدقہٕ زکوٰۃ دیُن بنٛد کوٚر، تَمہِ کہِ وجہ سۭتۍ چھِنہٕ اَسہِ غریٖبَن ہٮ۪کان مدد گٔژھِتھ کِہیٖنۍ۔ پَتہٕ چھِ أسۍ غریٖب گژھان مجبوٗر کانٛہہ حرف استعمال کرنہٕ خٲطرٕ، خۄدکٔشی کرنہٕ خٲطرٕ گژھان مجبوٗر۔ بہٕ چھَس تمام مُسلمان بایَن کران اپیٖل، مہربٲنی کٔرِو، مہربٲنی کٔرِو، اَسہِ کٔرۍتو مدد، اَسہِ کٔرۍتو مدد۔ سانہِ زِندگی ہِنٛدِس بارَس منٛز سوٗنٛچِو، أسۍ تہِ بیٚہمو کُنہِ جایہِ۔ بہٕ حظ چھَس کِرایہِ بسان، مےٚ نہ حظ چھَنہٕ وقتَس پٮ۪ٹھ کِراے تہِ نیران، مےٚ حظ چھِ لۄکٕٹۍ لۄکٕٹۍ شُرۍ۔ مےٚ کٔرۍتو مدد، پاسہٕ کِلا، مےٚ کٔرۍتو مدد۔ بہٕ حظ چھَس سٮ۪ٹھاہ پریشان گٔمٕژ، مےٚ حظ چھِ لۄکٕٹۍ لۄکٕٹۍ شُرۍ۔ اگر نہٕ حظ وۄنۍ تُہۍ تہِ مدد کٔرِو کِہیٖنۍ نہٕ، تیٚلہِ حظ چھَس بہٕ خۄدکٔشی کرنہٕ خٲطرٕ مجبوٗر، زٕ شُرۍ ہٮ۪تھ۔ بہٕ حظ چھَس تمام بایَن کران اپیٖل، مہربٲنی کٔرِو، اَسہِ کٔرۍتو مدد۔ یہِ ویٖڈیو چھُنہٕ اَپُز، یہِ چھُ مےٚ پانہٕ بنوومُت، تاکہِ میٛانٮ۪ن مُسلمان بایَن لَگہِ پَتہ کہِ سٲنِس کٔشیٖرِ منٛز کۭتیٛاہ غُربت، کۭتیٛاہ غریٖبی چھِ وٕنکیٚنَس تہِ۔ اس لیے بہٕ چھَس تمام بایَن کران اپیٖل، مہربٲنی کٔرِتھ، خۄداے سٕنٛدِ پاسہٕ تہٕ رسول صلی اللہ علیہ وسلم سُنٛد واسطہٕ چھُ، مےٚ کٔرۍتو مدد۔ مےٚ حظ چھِ لۄکٕٹۍ لۄکٕٹۍ شُرۍ، بہٕ حظ چھَس کِرایہِ بسان، مےٚ نہ حظ چھُنہٕ وقتَس پٮ۪ٹھ کِہیٖنۍ آسان۔ مہربٲنی کٔرۍتو، مےٚ کٔرۍتو مدد، خۄداے سٕنٛدِ نٲوۍ مےٚ کٔرِو مدد۔ اگر کٲنٛسہِ بٲیِس اَتھ ویٖڈیوَس منٛز کینٛہہ تہِ شک آسہِ، سُہ کَرِ مےٚ سۭتۍ رٲبطہٕ، بہٕ دِمہٕ تٔمِس کنٹیکٹ نمبر۔ میون کنٹیکٹ نمبر چھُ 9541577972۔ سُہ کَرِ اَسہِ سۭتۍ رٲبطہٕ، أسۍ وَنو تٔمِس، یہِ چھُنہٕ اَپُز کِہیٖنۍ۔ دوستو، آپ نے اس ویڈیو کو دیکھا ہے، مہربانی کر کے ویڈیو کو زیادہ سے زیادہ شیئر کرنا۔ تو دوستو، میرا آج کا ویڈیو اتنا ہی، ملتے ہیں کسی اگلے ویڈیو میں، تب تک کے لیے اپنا خیال رکھنا اور اپنے بھائی کو دعاؤں میں یاد رکھنا۔ باقی السلام علیکم۔